اوم نمو نارائنائے، گیتا ماتا کی جے۔ بھگوت کرپایہِ سۭتۍ چھُ وٕنکیٚنَس نٔیمہِ ادھیایہِ ہُنٛد بٔہِم شلوک اُچارن کرُن۔ کٔہمِس منٛز پوٚر اَسہِ کہِ بھگوان ووٚن کہِ میون پربھاو نہ زانن وٲلٮ۪ن ہٕنٛز نِندا۔ تہٕ بٔہِم شلوک چھُ وۄنۍ، یَتھ منٛز چھُ بھگوان راکشسی تہٕ آسُری پرکرتی والٮ۪ن ہٕنٛدۍ لکشن ورنن کران۔ یاد چھُ تھاوُن کہِ ژوٗرمہِ شلوکہٕ پٮ۪ٹھٕ دٔہمِس شلوکس تام ووٚن بھگوانن پننہِ پربھاو سامرتھیہ آدِ، تمیُک ورنن کوٚر بھگوانن۔ تتھ پربھاوس نہ مانن وٲلۍ، تمیُک ورنن کوٚر بھگوانن کٔہمِس تہٕ بیٚیہِ چھُ یتھ بٔہمِس منٛز۔ یُس بھگوانن سُنٛد پربھاو ژوٗرمہِ پٮ۪ٹھ دٔہمِس تام چھُ، بھگوان کوتاہ چھُ سامرتھیوان، تتھ نہ مانن والٮ۪ن ہُنٛد نِندا چھِ تِہنٛز کٔہِم تہٕ بٔہِم شلوک۔ بٔہمِس منٛز تہِ چھُ یِہوٚے کہِ یُس نہٕ بھگوان سُنٛد آگیا پالن کرِ، تٔمِس منُشیہ شریٖر مانہِ۔ یِہوٚے بٔہِم شلوک کرو أسۍ اُچارن، تُہۍ تہِ کٔرِو۔ موگھاشا موگھ کرمنو موگھ گیانا وچیتسہَ۔ راکشسیم آسریم چیو پرکرتیم موہنیم شرتہَ۔ موگھاشا موگھ کرمنو موگھ گیانا وچیتسہَ۔ راکشسیم آسریم چیو پرکرتیم موہنیم شرتہَ۔ اَمہِ شلوکُک ارتھ چھُ، یِہنٛزٕ سارے آشایہِ ویرتھ چھِ گژھان، سٲری شُبھ کرم ویرتھ چھِ گژھان، سورُے گیان ویرتھ چھُ گژھان۔ ارتھات یِہنٛزٕ آشایہِ، کرم، گیان، ست پھل دِنہٕ وول چھِنہٕ دِوان۔ یِتھۍ اوِویکی گوٚو اگیٲنی منُش چھُ آسُری، راکشسی تہٕ موہنی پرکرتی ہُنٛد آشرے نِوان۔ گوٚو تِم چھِ ویرتھ آشا، ویرتھ کرم، ویرتھ گیانہٕ وٲلۍ، وِکشِپت چِتہٕ وٲلۍ، اگیٲنی، راکشسی، آسُری تہٕ موہنی پرکرتی دھارن کران۔ یِم زن بھگوان سُنٛد پربھاو زانن نہٕ کینٛہہ، یِم تس سادھارن منُشیہ زانن۔ یہِ تہِ چھُ مہتوپوٗرن۔ کتنس چھِ اَسہِ غلطی گژھان، کتنس چھِ أسۍ چوٗک گژھان، کیازِ چھُنہٕ کلیان گژھان اَسہِ؟ موگاشا، موگاشا گوٚو ویرتھ آشا، موگھ کرمنہ گوٚو ویرتھ کرم، موگھ گیانا گوٚو ویرتھ گیانہٕ وٲلۍ، وِچیتسا گوٚو وِکشِپت چِتہٕ وٲلۍ، یِمن چِت ستھایی آسہِ نہٕ کینٛہہ، ڈوانڈول آسہِ۔ اگینی لوٗکھ، راکشسیٖم راکشسی، آسُریٖم آسُری، موہنی موہنی پرکرتی سوبھاو وٲلۍ، تِم چھِ دھارن کران۔ یہِ چھُ اتھ ارتھ۔ یہِ چھُ شلوک سمجھُن، یِتھ کٔنۍ سمجھو أسۍ یہِ۔ بھگوان کیٛاہ چھُ یتھ منٛز ونان؟ اور کتنس چھِ أسۍ غلط گژھان، کتنس چھِ أسۍ غلطی کران؟ اور أسۍ چھِ کران سورُے، مگر اتھ کیازِ چھُنہٕ یہِ بوٚٹھ کھسان یہِ کرُن؟ اتھ کیازِ چھُنہٕ لابھ میلان؟ اتھ کیازِ چھُنہٕ پھل میلان؟ تی چھُ یتھ شلوکس منٛز۔ ہون تہِ چھِ أسۍ بے شُمار کران، پوٗزا تہِ چھُ پرٛٮ۪تھ کانٛہہ کران بے شُمار، سادھنا تہِ چھُ کران واریاہ، مگر ویرتھ کیازِ چھُ یہِ گژھان سورُے؟ پھل کیازِ چھُنہٕ اتھ میلان؟ کیازِ کہِ یتھ شلوکس منٛز چھُ یِہوے ویژھنَے، تی وٕچھو أسۍ۔ موگاشا، ییٚمہِ سٕنٛز آشایہِ کامنایہِ ویرتھ آسان، تتھ چھِ ونان موگاشا۔ بھگوان سُنٛد پربھاو نہ زانن وٲلۍ اسُر منش، راکشسی منش، تِم چھِ یِژھ نِررتھک آشا کران پرٛٮ۪تھ ساتہٕ، یۄس نہٕ پوٗرنٕے گژھان چھِ زانٛہہ۔ اس لیے چھِ تتھ موگاشا ونان۔ سۄ گٔے آشی تِژھ۔ گوٚو مطلب چھُ، یِم لوٗکھ بھگوانس نِش وِمُکھ چھِ آسان، تِم چھِ سانسارِک بھوگ یژھان، سۄرگ تہِ یژھان، اوٚتانۍ تہِ چھلانگ ماران۔ وۄنۍ کیازِ چھِ ویرتھ گژھان یہِ سۄرگ اگر کٲنٛسہِ میلہِ؟ تِہنٛزٕ کامنایہِ چھِ ویرتھ گژھان، کارن چھُ کہِ ناشوان تہٕ پریورتن شیٖل چیٖزٕچ کامنا پوٗرٕ گژھِ سا؟ یہِ چھُنہٕ نیم پوٗرٕ گژھیا کِنہٕ نہ گژھِ۔ اگر پوٗرٕ گژھِ تہِ، ٹِکی نہٕ سۄ زیادٕ کالس۔ پھل دی سۄ، پھل دِتھ گژھِ نشٹ سۄ، یوٚتانۍ نہٕ پرماتما سٕنٛز پراپتی گژھِ۔ یوٚتانۍ سنسار چہِ وستوٗ اِچھا یی کرنہٕ، تِہُنٛد پھل تہِ میلہِ، مگر سُہ چھُ سورُے ویرتھٕے۔ کیازِ؟ کیازِ ییٚلہِ نہٕ بھگوت پراپتی گٔے، یہِ منشہِ دیہُک لکشہِ چھُ اصلی۔ کیازِ تِم چھِ سکام کامہِ سارے، یِم أسۍ آشایہِ کران چھِ۔ یہِ آشا چھِنہٕ أسۍ کران کہِ پرمارتھ گوٚژھ اَسہِ سیوٚد گژھُن۔ یہِ کامنا چھَنہٕ اَسہِ منس منٛز کہِ پرِلوک گوٚژھ نہٕ بِگڑُن، بلکہِ سنسار چہِ کامناین تہٕ آشاین منٛز چھِ أسۍ ویرتھ پھٔسِتھ۔ یِم چھِ تِم آشایہِ تہٕ کامنایہِ یِم نشٹ گژھن واجنہِ چھِ، امیُک پھل تہِ چھُ تیُتھُے۔ پتہٕ چھُ بیٚیہِ انسان تٔتھۍ زیٖروہس پٮ۪ٹھٕے روزان۔ گیتا جی یوٚتام پرنُک سمبند چھُ، ییٚتٮ۪تھ چھُ صحیح گیان، صحیح دِشا، صحیح موڑ، صحیح سمرپن۔ پتہٕ چھُ موگھ کرمنہ۔ موگھ کرمنہ۔ یہِ تہِ چھِ یِژھٕے کتھا۔ تِم کرم بھگوانس وِمُکھ گٔژھِتھ مۄنُش شاستر وِہِتھ کۭتیاہ شُبھ کرم کٔرتن سُہ، یہِ چھُ سورُے انتس منٛز ویرتھ گژھان، یُس بھگوانس وِمُکھ گٔژھِتھ کرِ۔ صرف ہاو باو خٲطرٕ کرِ، دِکھاوا خٲطرٕ کرِ۔ کانٛہہ کرِ ہون، 10,000 لُکہٕ بُلاوِ، ٹھاٹھ باٹھ کرِ، یہِ گوٚو ہاو باو دِکھاوا۔ پرماتماہس نِش آسہِ وِمُکھ، سُہ چھُ ویرتھٕے سورُے، تتھ کیٛاہ لابھ میلہِ تٔمِس؟ لابھ چھُ الگ چیٖز۔ یِتھے کٔنۍ چھُ کارن چھُ کہِ مۄنُش اگر سکام باوٕ سان شاستر وِہِتھ، سکام گوٚو کامنایہِ سان، یٔگہِ کرِ، دان کرِ، کرم کرِ، تِمن سارنٕے چیٖزن چھُ آدی تہِ تہٕ انت تہِ۔ اور تِہُنٛد پھل یُس زن چھُ، تِہُنٛد پھل تہِ چھُ نشٹ گژھن وولُے۔ سُہ تہِ چھُنہٕ ٹِکن وول۔ تِم چھِ تمہِ پھلہٕ سوروٗپہٕ تھدٮ۪ن تھدٮ۪ن لوٗکن منٛز گژھان۔ تتہِ پٮ۪ٹھ چھُ تِمن بیٚیہِ جنم مرن پٮ۪وان ہیوٚن۔ اس لیے تِہنٛدۍ کرم یِم زن چھِ، تِم چھِ موگھ کرمنہ۔ منشہِ شریٖرُک لابھ چھِنہٕ تِم تُلان کینٛہہ تہِ، اس لیے چھِ تِم سٲری کرم ویرتھ تہٕ نِشپھل۔ سُے گوٚو موگھ کرمنہ۔ کرم، یُس کرم نہٕ بھگوت ارپن یی کرنہٕ، تتھ چھُ ییٚتٮ۪تھ گیٖتا جی ونان، سُہ چھُ موگھ کرمٕے۔ سُہ چھُ بیٚیہِ جنم مرنہٕ کِس چکرس منٛز انان۔ یِتھے کٔنۍ چھُ موگھ گیانہ۔ موگھ کرمنہس منٛز چھُ یِہن تہِ، ییٚمہِ سٕنٛدِ یٔگہِ، دان، تپ، سمست کرم ویرتھ چھِ گژھان۔ شاستر، یِم شاسترس منٛز ؤنِتھ چھِ، پھل دِنہٕ وٲلۍ چھِنہٕ تِم سپدان، تِم موگھ کرمنہ چھِ تٔتھۍ وَنان۔ گوٚو بھگوان تہٕ شاسترن پٮ۪ٹھ وِشواس نہ کرن وول وِشیی پُرُش، وِشیی پرانی، شاستر وِدی ہُنٛد تیاگ کٔرِتھ، یِمن نہٕ شرٛدٕہٕے آسہِ، یِم من مانا یٔگہِ کرن، ہون کرن، باقٕے چیٖز کرم کرن، پننی منہٕ کِنۍ یہِ خۄش آکھ تہٕ تی کرن، تِمن کرمن ہُنٛد چھُ تِمن یتھ لوٗکس یا پرِلوٗکس منٛز کٕہٕنۍ پھل میلان۔ اس لیے چھِ تِمن موگھ کرمنہ ونان۔ یہِ چھُ دھیان تھاوُن یاد اسہِ یہِ شلوک وٕنکٮ۪ن کہِ اسہِ کیازِ چھُنہٕ لابھ میلان۔ أسۍ کۭتیاہ چھِ حد سے زیادٕ ڈٔلِتھ۔ یہِ کرُن چھُ تہِ چھِنہٕ أسۍ کران، اور یہِ نہٕ کرُن چھُ تتھ چھُ انُسرن بار بار کران۔ کیٛاہ سا یہِ سنسار گوٚژھ وٕچھُن، لوٗکھ گٔژھۍ وٕچھِنۍ، انٛگ ٲشناو گٔژھۍ وٕچھِنۍ، تِمے گٔژھۍ سٲری خۄش روزٕنۍ۔ بھگوان روٗزتن یا متہٕ روٗزتن، یہِ چھُ ویرتھ سورُے، ضایع سورُے۔ اَمہِ سۭتۍ چھُنہٕ کانٛہہ پرِ لوٗکھ بنن وول۔ موگھ گیانا، ییٚمۍ سُنٛد گیان تہِ ویرتھ چھُ، سُہ گیان تہِ دَپان چھُ ویرتھٕے۔ یُس تاتوِک ارتھ نِش شوٗنیہِ آسہِ، یُکتی یُکت آسی نہٕ، تتھ چھِ موگھ گیانہ ونان۔ گوٚو سُہ انسان یُس بھگوان سٕنٛدِس پربھاوس زانی نہٕ، سُہ منُش یُس سنسار کٮ۪ن بھوگن ستہِ مانہِ، سۄکھ دایک مانہِ، تٔتھۍ پراین روزِ، سُہ چھُ برٛمس وش یہِ سمجھان کہِ یِمن بھوگن بھوگنُے چھُ پرم سۄکھ، امہِ کھۄتہٕ چھُنہٕ کھٔسِتھ کِہیٖنۍ تہِ۔ اسی لیے چھُ سُہ اصلی سۄکھٕ نِش ونچِت روزان۔ تتھ چھِ موگھ گیانا ونان۔ یِتھۍ لوٗکھ چھِ پننہِ گیانہٕ شکتی ہُنٛد دُرُپیوگ کٔرِتھ ویرتھ نشٹ کران۔ یہِ چھُ ویرتھٕے یہِ گیان۔ گوٚو بیٚیہِ طرفہٕ ہٮ۪کو یِتھ کٔنۍ تہِ أسۍ سمجھِتھ، یہِ تِہُنٛد سورُے سُہ گیان چھُ ویرتھ، یُس گیان بھگوانس نِش وِمُکھ آسہِ۔ اگر أسۍ سنسار چہِ سورُے ہیٚچھو أسۍ ییٚتہِ، سارے باشایہِ تہِ ہیٚچھو، کلایہِ تہِ ہیٚچھو سارے، ودیا منٛز تہِ کرو سٮ۪ٹھاہ گیان پراپت، اننت پرکارُک گیان تہِ پراپت گژھِ اَسہِ۔ سٮ۪ٹھاہ بھجن پرو، شاستر پرو، لیٖلایہِ پرو، امیُک گیان تہِ گژھِ پراپت، لیکھو تہِ، ہُہ تہِ، سورُے۔ مگر یہِ سورُے گیان توٚتام چھُنہٕ یہِ کلیان دِنہٕ وول، تہٕ جنم مرن چھوٗٹہِ نہٕ توٚتام، یوٚتام نہٕ بھگوانس سمکھ گژھِ انسان۔ یہِ چھُ سورُے نِشپھل گژھان۔ یِتھ کٔنۍ أسۍ تھوڑا حساب لیکھو کُنہِ ساتہٕ کینٛہہ، اکاؤنٹ، اگر اکُے انک تتھ مٔشِتھ گژھِ، سٲرسٕے حسابس گژھِ گڑبڑ۔ یِتھ کٔنۍ چھُ بھگوانس نِش وِمُکھ گٔژھِتھ کوتاہ تہِ گیانوان ٲسۍتن پتہٕ سُہ۔ سُہ چھُ سورُے غلط گژھان، پتنس کُن گژھان۔ کۭژاہ وِدیایہِ پٔرِتھ، کوتاہ وِدوان تہِ آسہِ اِنسان، گیان آسٮ۪س ساری شاسترن ہُنٛد، ویدن ہُنٛد، مگر عملہِ منٛز، یوگس منٛز آسہِ سُہ بھگوانس وِمُکھ، سُہ کرِ سورُے یہِ سنسار کہِ دِکھاوا خٲطرٕ، سُہ چھُ سورُے ویرتھٕے۔ یِتھے کٔنۍ چھُ وِچیتسہ، وِچیتسہ۔ وِکشِپت چِت وٲلۍ اگیٲنی۔ وِکشِپت چِت۔ یِہُنٛد چِت وِکشِپت آسہِ، ڈمانڈول آسہِ۔ سنسار کٮ۪ن بِن بِن چیٖزن منٛز آسکت آسنہٕ کِنۍ سِتھر آسہِ نہٕ، تتھ چھِ ونان وِچیتسہ۔ آسوری پرکرتی وٲلۍ مۄنُش یِم چھِ، تِہُنٛد من چھُ پرٛتہِ کھٮ۪ن الگ الگ کلپناین منٛز یِتھے کٔنۍ آسان۔ اس لیے چھِ تِمن وچیتسہ ونان۔ تِمن چھُنہٕ سار اسار، نِتہِ انِتہِ، لابھ ہانی، کرتوِ اکرتوِ، مُکتی بندھن آدی یِمن کتھن ہُنٛد گیان کِہیٖنۍ تہِ آسان۔ تِمن چھُنہٕ یِہُنٛد کِہیٖنۍ تہِ گیان آسان۔ تِم گٔے وچیتسہ۔ یِتھے کٔنۍ چھُ موگھاشا، موگھ کرمنو، موگھ گیانا وچیتسہ۔ راکھسیٖم آسُریٖم چیو پرکرتِم موہنیٖم شرُتہ۔ پرکرتِم موہنیٖم شرُتہ۔ راکھسیٖم، آسُریٖم تہٕ موہنی۔ یِمن وِشیشنن سہِت چھُ پرکرتِم پد تہِ آمُت۔ تمیُک دھارن کرُن کیٛاہ چھُ؟ مطلب، راکھسیٖم، آسُریٖم تہٕ پرکرتِم تہٕ موہنی۔ راکھسن ہٕنٛدۍ پٲٹھۍ بِنا کارن دویش کرُن، یِم زن دوٚیمٮ۪ن ہُنٛد انِشٹ کرن تہٕ دوٚیمٮ۪ن کشٹ واتناونُک سوبھاو یِمن آسہِ، تِمن چھِ راکھسی پرکرتی وٲلۍ ونان۔ کام تہٕ لوبھ، اتھ وشس منٛز گٔژھِتھ یُس پنُن سوارتھ سِدھ کرنہٕ خٲطرٕ باقٕے لوٗکن کلیش واتناوِ تہٕ تِمن دۄکھ دِنُک سوبھاو آسہِ تٔمِس، تِمن چھِ ونان آسُری پرکرتی وٲلۍ۔ گوٚو راکھسیٖم، آسُریٖم، پتہٕ گوٚو موہنی۔ پرماد تہٕ موہ یِمن آسہِ، تمہِ کارن کٲنٛسہِ تہِ پرٛانیَس دۄکھ واتناونُک سوبھاو آسہِ، تٔمِس چھِ موہنی پرکرتی وول ونان۔ یُتھ دُشٹ سوبھاو یِمن آسہِ، یہِ سوبھاو تیاگ کرنٕچ چیشٹا نہ کرٕنۍ، بلکہِ سُہ مانُن کہِ اُتم چھُ یِہوے، اصل چھُ یِہوے، اور یہِ رٹُن جکڑِتھ پانس منٛز، اتھ چھِ ونان یہِ گوٚو دھارن کرُن۔ شرُتہ۔ راکھسیٖم، آسُریٖم پرکرتِم موہنیٖم آشرِتہ۔ یہِ دھارن کرُن گوٚو رٹُن زور زبردستی۔ یِتھے کٔنۍ ہسا چھِ بیٚیہِ طریٖقہٕ سمجھو أسۍ یہِ کہِ یِتھۍ اوِویکی اگیٲنی چھِ بھگوانس نِش وِمُکھ منُش، آسُری، راکھسی تہٕ موہنی سوبھاو وٲلۍ بھگوانس نِش دوٗرٕے روزان۔ یِم پنُن سوارتھ سِدھ کرنس منٛز، کامنا پوٗرتی کرنس منٛز، پننٮ۪ن پرانن ہُنٛد پوشن کرنس منٛزٕے لٔگِتھ روزان، دوٚیمٮ۪ن نۄقصان واتناونٕچ کانٛہہ کوٗشِش کران، آسُری سوبھاو وٲلۍ۔ اور یِمن نہ پنُن سوارتھ آسہِ، نہ پرمارتھ آسہِ، نہ ویر آسہِ، بِنا کُنہِ کارن دوٚیمِس نۄقصان واتناوان، کشٹ دِنۍ۔ موہ، یِمن موہ آسہِ، پرماد آسہِ، تِم چھِ موہنی سوبھاو وٲلۍ۔ یِم زَن ترٛیٚیہِ پرکٲرچہِ پرکرتی پَرِ اَسہِ، آسُری، راکھسی تہٕ موہنی، وَنہِ بھگوان۔ تَتھ کِس موٗلَس منٛز چھُ آسُری پرکرتی ہی۔ یِہوٚے چھُ ساروٕے موٗل۔ أکِس آسُری سمپتی ہٕنٛدِ آشرِت آسنَس پٮ۪ٹھ چھِ راکھسی تہٕ موہنی پرکرتی تہِ سوابھاوِک یِوان پانے پتہٕ۔ یہِ چھُ سورُے لوبہٕ سۭتۍ گژھان تہٕ موٗرکھ چھِ أتھۍ پروش گژھان۔ اس لیے چھُ ییٚتنَس آمُت یِہوٚے بھاو وننہٕ کہِ یِم اَسُر سوبھاوٕکۍ آشرِت روزن، دٔیوی پرکرتی ہُنٛد آشرے ہٮ۪ن نہٕ، تِم چھِ سورُے یہِ ویرتھ کران پنُن جیٖون جنم پنُن۔ تِہُنٛد آشایہِ کامنایہِ تہِ ویرتھٕے، تِہِنٛدۍ کرم تہِ ویرتھ، تِہُنٛد گیان تہِ ویرتھ۔ تِم چھِ آسُری، موہنی تہٕ راکھسی پرورتی وٲلۍ لوٗکھ۔ تِم چھِ تٔتھۍ رٔٹِتھ آسان تھپھ کٔرِتھ للوَن۔ للناوُن چھُ بھگوانُن ناو، مگر تِم چھِ للناوان أتھۍ سۭتۍ۔ اور تِم چھِ پننُے جیٖون ویرتھ کران۔ یِتھ کٔنۍ چھِ تِم اُلٹہٕ پکان سنسارس منٛز تہٕ پنُن بگاڑان یہِ لوٗکھ تہِ تہٕ پرلوٗکھ تہِ۔ مگر بھگوان ونان کہِ یِم زن سجن آسن، بھگوت بھکت آسن، تِمن پزِ یِژھ غلطی نہٕ کرٕنۍ کینٛہہ، بلکہِ تِمن پزِ یُس زن مےٚ گیان ووٚن، تتھ پٮ۪ٹھ پکُن۔ تِم پرٛاون تمی سۭتۍ کلیان۔ یہِ اوس 12ہِم شلوک۔ پتہٕ وٕچھو 13ہِمس منٛز کیٛاہ چھُ بیٚیہِ بھگوان ونان۔ کرشنم وندے جگت گُروم۔